غازی آباد کیو مسلمانو، ضلع کُلگام کیو مسلمانو، تُہۍ ٲسوا تمہِ ساتہٕ حاضریٖنن منٛز، اذ حضر یعقوب الموت، ییٚلہِ ملک الموت آو سوزنہٕ، ییٚلہِ موتُک پیغام آو سوزنہٕ کٔمِس؟ یعقوب علی نبینا علیہ الصلوۃ والسلامس۔ ییٚمہِ ساتہٕ ژےٚ تہٕ مےٚ یی موتُک پیغام، ملک الموتس چھُنہٕ اجازت منٛگُن، مگر اکھ جماعت چھِ کائناتس اندر، یِمن ونان چھِ انبیاء کرام۔ سٲری پٔرِو صلوات اللہ تعالیٰ علیہم اجمعین۔ یِمن انبیاء کرامن منٛز چھُ اکھ ناو، اکہِ خاندان منٛز چھِ ساروی کھۄتہٕ زیادٕ انبیاء تُلنہٕ آمٕتۍ، سُہ چھُ خاندانِ ابراہیم علی نبینا علیہ الصلوۃ۔ یِم تہِ انبیاء کرام آیہِ، عموٗمی چھِ ونان 124,000، حالانکہ یہِ چھُنہٕ کنفرم کینٛہہ، یہِ چھُ عموٗمی طور۔ کۭتیاہ آیہِ، کمو خاندانو منٛز آیہِ، مگر تمام خاندانو منٛز چھُ اکھ خاندان، ییٚمہِ خاندان منٛز ساروی کھۄتہٕ زیادٕ رب العالمینن منتخب کٔرۍ انبیاء کرام، تِم گٔے آلِ ابراہیم۔ سُہ کیٛاہ گوٚو؟ آلِ ابراہیم۔ اَمے منٛز چھُ اکھ، سُہ گوٚو یعقوب علی نبینا علیہ الصلوۃ والسلام۔ اتھ جماعتس کُن ییٚلہِ ملک الموت اوس یِوان، سُہ اوس گۄڈٕنیتھ اجازت منٛگان۔ ییٚلہِ أمِس باسیو، مےٚ تہِ چھُ وٕنکیٚنس پنُن امانت حوالہٕ کرُن، أمۍ أنۍ سٲری پنٕنۍ اولاد بُلٲیِتھ۔ ابن کثیرن چھُ لیوٚکھمُت، أمِس ٲسۍ 12 اولاد۔ کٔژ؟ یِمن ناو چھُ یا بنی اسرائیل، یِمنٕے چھُ لقب بنی اسرائیل۔ دپان یِمن 12ن ہٕنٛدۍ اولاد، تِہنٛدۍ اولاد، یِم چھِ سمان 225۔ کۭتیاہ چھِ سمان؟ 225ن پوٚر واز مران مران کٔمۍ؟ یعقوب علی نبینا علیہ الصلوۃ والسلام۔ کیٛاہ ووٚننکھ؟ اذ قال لبنیہ ما تعبدون من بعدی۔ مےٚ چھو کٔرمٕژ یتھ منہجس خدمت۔ بہٕ چھُسو ییٚمہِ منہجُک اوسمُت وفادار۔ مےٚ ؤنۍتو، ییٚلہِ تۄہہِ مول مَرِ، تُہۍ کیٛاہ کٔرِو؟ مٲلۍ سٕنٛدِ مرنہٕ پتہٕ سٲدِوا تُہۍ یتھ منہجس؟ مےٚ چھو یتھ جماعتس کٔرمٕژ خدمت، مےٚ چھُ یہِ منہج گرٕ گرٕ واتنومُت، تُہۍ کیٛاہ کٔرِو؟ اَمے خٲطرٕ چھُ درسگاہ۔ یہِ چھُو تۄہہِ مُبارک، یتھ دورس منٛز چھُو تۄہہِ فکر سون مستقبل گوٚژھ محفوٗظ روزُن۔ از چھنہٕ دیٖنٕچ زیادٕ فکر یِوان نظرِ، مگر اللہ تعالیٰ ہس مٔنٛگزیو پروردگارا، اسہِ تُلزِ دیٖن کٮ۪ن خدامن منٛز۔ مولوی صٲب، أسۍ اگر دیٖنس خدمت کرو، اسہِ ما گژھِ دُنیٲوی دولتس منٛز تہٕ دُنیٲوی شہرتس منٛز تہٕ دُنیٲوی منصبس منٛز کمی؟ اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت، یُس دیٖنہٕ خٲطرٕ پنٕنۍ دۄہل تہٕ پنٕنۍ روتل صرف کرن وول بنہِ، یُس دیٖنہٕ خٲطرٕ حساس تہٕ سنجیدٕ بنہِ، أمِس چھُ وعدٕ کوٚرمُت ربِ کائنات، من ترک شیئا للہ عوضہ اللہ خیرا منہ۔ یُس دیٖنہٕ خٲطرٕ پہر پھٕٹرایہِ، یُس درسگاہ خٲطرٕ پہر پھٕٹرایہِ، یُس حلقہٕ خٲطرٕ پہر پھٕٹرایہِ، یُس تحصیل خٲطرٕ وقت صرف کرِ، یُس ضلعہٕ مستحکم کرنہٕ خٲطرٕ وقت صرف کرِ، یُس دیٖن برونٛہہ پکناونہٕ خٲطرٕ وقت صرف کرِ، وعدٕ چھُس کران، اللہ بزرگ و برتر، ژےٚ ترٛووُتھ میانہِ خٲطرٕ عیال، ژےٚ دی امیُک بہتریٖن معاوضہٕ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ کپٲرۍ کری مدد؟ تہِ چھُنہٕ أکِس اِنسانس ذہنس اندر آسان۔ گوٚبرۍ میٲنۍ تھاوان یاد، سُہ چھُنہٕ اِنسانس ذہنس اندر آسان کینٛہہ، مگر اتھ چھُ ضروٗرت پست یقیٖن۔ یُس یہِ حدیثس منٛز چھُنہ ہٲیِتھ، فرماوان، من سرہ، یُس تۄہہِ منٛز پسند کر، ان یمد لہ فی رزقہ، میٲنِس رزقس گوٚژھ برکت کرُن پروردگار، او آثرۃ فی عمرہ، میانہِ عمرِ گوٚژھ برکت کرُن پروردگار۔ غور طلب چھُ یہِ حدیث۔ ژور چیٖز چھِ بچس یِوان گۄڈے لیکھنہٕ۔ اکتب لہ رزقہ، رزق تہِ چھُ گۄڈے لیکھنہٕ یِوان۔ و اجلہ، بیٚیہِ لیکھِو أمۍ سٕنٛز مُدتہِ مدت حیات، مدت زندگی۔ ییٚلہِ زندگی ہُنٛد پیریڈ تہِ لیکھِتھ، رزق تہِ لیکھِتھ، تیٚلہِ کِتھ پٲٹھۍ کرِ رزقس برکت تہٕ عمرِ برکت؟ یپٲرۍ چھُ ونان، یُس تۄہہِ منٛز یژھان، مےٚ گٔژھ رزقس تہِ گژھٕنۍ برکت، مےٚ گٔژھ عمرِ تہِ گژھٕنۍ برکت۔ بخاری شریفس منٛز چھُ کتاب بدء الخلق، راوی چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ ییٚلہِ بچس چھُ یِوان ماجہِ ہٕنٛدِس رحمس منٛز روح پھونٛکنہٕ، امے ساتہٕ چھِ أمِس ژور چیٖز لیکھنہٕ یِوان۔ 60 ؤرین روزِ، 70 ؤرین روزِ، عمر کۭژاہ چھس، رزق کوٗتاہ چھُس۔ تیٚلہِ ما گوٚو دۄن حدیثن تضاد؟ وٕچھ تطبیق کیٛاہ چھِ دِوان علماء کرام۔ دپان، یۄس یہِ عمرِ چھِ برکت، یۄس یہِ رزقس چھِ برکت، عمرِ گٔے برکت، أمۍ سٕنٛز عمر گژھِ نہٕ خرافاتن، بدعاتن، شرکیاتن اندر، معصیتس تہٕ نافرمٲنی منٛز ضایع۔ یہِ گٔے عمرِ برکت۔ یُس یژھان چھُ میٲنۍ عمر گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ، میانہِ عمرِ گوٚژھ برکت کرُن پروردگار۔ رب چھُس فرماوان، دیٖنس بن سادن وول، چانہِ ذُریتس بچایہِ معصیت نِش، گمراہ گژھنہٕ نِش، شراب نِش، بدکٲری نِش، بد اخلٲقی نِش، بے شرمی نِش، بے حیٲیی نِش، ضایع گژھنہٕ نِش ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ دیٖنس بنکھ مدد کرن وول، چٲنِس ذُریتس کرِ نہٕ ضایع ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ خضر علیہ السلام تہٕ موسیٰ علیہ السلام۔ سورہ کہف چھُو تُہۍ پرٛٮ۪تھ دۄہ جمعہ پران۔ پران چھِوا؟ آ، پران چھِ۔ تتھ منٛز کیٛاہ ونان؟ ییٚلہِ خضر علیہ السلام تہٕ موسیٰ علیہ السلام چھُ پکان، تٔمِس کیٛاہ ونان؟ موسیٰ علیہ الصلوۃ والسلام۔ ییٚلہِ نہ دیوار وٕچھُن پتھر، أمۍ لوگ دیوار سیوٚد کرُن۔ کتھ بستی منٛز؟ ییٚمہِ بستی یِمن چایہِ دامس پرٛژھنہٕ، بتہٕ مٮ۪نٛڈِس پرٛژھنہٕ۔ فرمایکھ، ہے، أسۍ ہسا چھِ مسافر، اَسہِ گوٚژھ چایہِ داما بتہٕ میوٚنٛڈا، مگر نہ پرٛژھ یِمو چایہِ نہ بتہٕ مٮ۪نٛڈِس۔ أمۍ وٕچھ دیوار پتھر اور امہِ پتہٕ تُلُن یہِ دیوار، لوگ ٹھیٖک کرُن خضر علیہ الصلوۃ والسلام۔ موسیٰ علیہ السلام ووٚتھُس، دوٚپنس، ہے، ژٕ ہیٚککھ یِمن مٔزوٗرۍ پنٕنۍ ہٮ۪تھ، یِمو نے چایہِ دامس پرٛژھ، یِمو نے بتہٕ مٮ۪نٛڈِس پرٛژھ، ژےٚ کوٚرُتھ یِمن دیوار کھڑا۔ قال هذا فراق بيني وبينك سأنبئك بتأويل الحديث ما لم تستطع عليه صبرا۔ گژھ، وۄنۍ گٔے یہِ جُدٲیی، وۄنۍ ہٮ۪کو نہٕ مزیٖد ژےٚ سۭتۍ پنٕنۍ صحبت اختیار کٔرِتھ۔ ژےٚ وَنیٛاو مےٚ گۄڈَے، ژٕ ہیٚککھ نہٕ میٲنۍ صحبت برداشت کٔرِتھ۔ مگر دوٚیمہِ لٹہِ تہِ ییٚلہِ ژےٚ اورٕ اپوز کوٚرُتھ، پتہٕ دوٚپُتھ، انشاءاللہ لبکھ ژٕ مےٚ صبر کرن والٮ۪ن منٛز۔ وۄنۍ ییٚلہِ ژٕ ترٛیٚیمہِ لٹہِ تہِ گوٚکھ اورٕ اپوز کران، کتھ کران، وۄنۍ گٔے ژےٚ تہٕ مےٚ درمیان جُدٲیی۔ البتہ گۄڈٕ ونے یِمن ترٛٮ۪ن کتھن ہُنٛد تعبیٖر۔ یہِ چھُنہٕ مےٚ پنُن علم کینٛہہ، یہِ علم دِنہٕ وول کُس چھُ مےٚ؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ دوٚپنس، ژےٚ تہٕ مےٚ گٔے جُدٲیی، مگر یہِ دیوار چھے پتہ کیازِ کوٚر مےٚ کھڑا؟ یہِ چھُ یتیٖم سُنٛد دیوار۔ کٔمۍ سُنٛد؟ أمِس چھُ مول۔ اتھ دیوارس تلہٕ کنہِ چھُ خزانہٕ۔ اگر یہِ دیوار یِتھے پٲٹھۍ روزہو، اپٲرۍ پکہِ ہن لُکھ، تِم وٕچھِ ہن اتہِ خزانہٕ، تِم نیہن أمِس لوٗٹہٕ۔ ژےٚ چھے پتہ مےٚ کیازِ ووٚن ربن یہِ دیوار کر کھڑا؟ یوٚتام یہِ بالغ گژھِ، توٚتام گژھِ نہٕ اتھ خزانس متعلق بیٚیہِ کٲنٛسہِ انفارمیشن میلٕنۍ، اطلاع میلٕنۍ کینٛہہ۔ پتہٕ دی أمِس اللہ تعالیٰ یہِ خزانہٕ ییٚلہِ یہِ بالغ گژھِ۔ توٚتام چھِ اتھ رٲچھ کرٕنۍ۔ رٲچھ کیازِ کرنٲوٕن خضر علیہ الصلوۃ والسلام؟ کیازِ؟ فرمونس، ابوہ صالحا، أمۍ سُنٛد مول چھُ صالح تہٕ پرہیزگار گُزریومُت، دیندار گُزریومُت۔ دیندار سٕنٛدٮ۪ن اولادن تہِ چھُ رٲچھ کران ذاتِ پاکہِ حضرت اللہ۔ اسہِ چھُ جموں کشمیر بینک سکیٖم پٮ۪ٹھ بھروسہٕ، کسان کریڈٹ کارڈس پٮ۪ٹھ بھروسہٕ، LIC policy پٮ۪ٹھ بھروسہٕ، مگر اللہ تعالیٰ سٕنٛدِس وعدس پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ اللہ تعالیٰ سٕنٛدِس وعدس پٮ۪ٹھ اوس بھروسہٕ سانٮ۪ن اسلافن، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: الذين آمنوا وعملوا الصالحات طوبى لهم وحسن مآب. وقال الله تعالى في مقام آخر: إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. وقال النبي صلى الله عليه وسلم: طوبى لمن هدي إلى الإسلام، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ای سراپا خطا طلایت باز، ترٛاو سٲری گۄناہ طلایت باز۔ ای سراپا خطا طلایت باز، ترٛاو سٲری گۄناہ طلایت باز۔ پاسِ ٲخر ؤتھِتھ منٛگوس معٲفی۔ پاسِ ٲخر ؤتھِتھ منٛگوس معٲفی۔ ناد لا یا خدا طلایت باز، ناد لا یا خدا طلایت باز، ترٛاو سٲری گۄناہ طلایت باز۔ وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن، وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن۔ رٹھ تہٕ راہِ ہدا طلایت۔ دۄن مکانن پنُن بنُن گُزارُن۔ وَن مکانن پنُن بنُن گُزارُن۔ تِم دِنَے وَن تہٕ کیٛاہ تلایہِ تہٕ باس۔ تِم دِنَے وَن تہٕ کیٛاہ تلایہِ تہٕ باس۔ زندگانی چھِ بس متاعِ غرور۔ زندگانی چھِ بس متاعِ غرور۔ کس چھِ موتٕچ پتہ تلایہِ تہٕ باس۔ کس چھِ موتٕچ پتہ تلایہِ تہٕ باس۔ ترٛاو سٲری گۄناہ تلایہِ تہٕ باس۔ واجب الاحترام صدر جمعیت اہل حدیث ضلع کُلگام، صدر جمعیت اہل حدیث تحصیل یاری پورہ، علماء کرام، سامعین کرام، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ درود و رحمت، درود و عظمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ فضل، کرم تہٕ احسان، یُس اسہِ أکِس عظیم رشتس تحت بار بار مختلف مواقعن پٮ۪ٹھ، مختلف مقاماتن پٮ۪ٹھ جمع گٔژھِتھ، سۄ نعمت مزید مستحکم تہٕ مضبوط کرنُک کردار، گفتار تہٕ رفتار چھُ عطا کران، یتھ نعمتس أسۍ ونان چھِ نعمت عظمیٰ، یتھ نعمتس أسۍ ونان چھِ نعمت عظیم، یتھ نعمتس أسۍ ونان چھِ نعمت اعلیٰ۔ سۄ چھِ اسہِ نعمت ایمان، نعمت اسلام۔ کیازِ یِہے نعمت چھِ سانہِ عزتٕچ ضامن، سانہِ کامیٲبی ہٕنٛز ضامن، سانہِ کامرٲنی ہٕنٛز ضامن۔ قرآن مجید چھُ ونان، دۄہ چھُ یِنہٕ وول، ییٚلہِ اکھ جماعت واہ ویلا کرِ، یتھ أسۍ بٔہِم پارٕ چھِ ونان۔ رب فرماوان، ربما یود الذین کفروا لو کانوا مسلمین۔ مسلمانو، یۄس یہِ نعمت تۄہہِ مےٚ چھےٚ عطا کٔرمٕژ، ماجو کوریو، یۄس یہِ نعمت ایمانٕچ اسہِ ربن چھِ عطا کٔرمٕژ، امِچ عظمت تہٕ اہمیت چھِ تمہِ ساتہٕ فکرِ تران، ییٚمہِ ساتہٕ اکھ جماعت بار بار پننہِ زبٲنۍ یِم الفاظ کڑِ۔ یِمو عربی پوٚر، تِمن چھُ معلوم، یُس یہِ ربما چھُ، یہِ چھُ لفظِ تکثیر خٲطرٕ تہِ استعمال گژھان، لفظِ تقلیل خٲطرٕ تہِ استعمال گژھان۔ کُنہِ کُنہِ ساتہٕ، بار بار، دۄشوٕنی معنہن منٛز چھُ یہِ عربیس منٛز استعمال گژھان۔ رب فرماوان، اکھ جماعت چھِ یِم بار بار یتھ کتھِ پٮ۪ٹھ کرن افسوس، واہ ویلا، یِمن پننِس پانس پٮ۪ٹھ گژھِ انتہٲئی زیادٕ پشیمٲنی۔ تِم کیٛاہ ونن؟ ربما یود الذین کفروا لو کانوا مسلمین۔ ہاے افسوس تِمن ٹوٹھن، ہاے افسوس تِمن افرادن، ہاے افسوس تِمن شخصیاتن۔ کاش أسۍ تہِ آسہو کائناتس منٛز تِمن خوش بختن منٛز، یِمن خوش بختن اللہ تعالیٰ ہن ایمانٕچ نعمت ٲس عطا کٔرمٕژ، اسلامٕچ نعمت ٲس عطا کٔرمٕژ۔ یِم ونن یہِ بار بار، یورٕ کیٛاہ میلہِ؟ ذرہم یأکلوا ویتمتعوا۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمو کوٚر زندگی اندر تہِ تُہنٛز کامیٲبی تہٕ کامرٲنی میلنہٕ پتہٕ اتھ کتھِ پٮ۪ٹھ افسوس، اڑٮ۪ن آو زِچھر بُتھِ، اڑٮ۪ن آیہِ خۄجگی بُتھِ، اڑٮ۪ن آیہِ دولت بُتھِ، اڑٮ۪ن آیہِ چودراہٹ بُتھِ، اڑٮ۪ن آیہِ ہمسایگی بُتھِ، اڑٮ۪ن آیہِ پنٕنۍ قیادت تہٕ سیادت بُتھِ۔ یِمو کوٚر دُنیاہس اندر تہِ اتھ کتھِ پٮ۪ٹھ افسوس، مگر افسوس کرُن چھُنہٕ کٲفی کینٛہہ۔ یِمو کیازِ کٔر نہٕ عملی طور یہِ اسلام زاننٕچ کوٗشش، عملاونٕچ کوٗشش، ہیٚچھنٕچ کوٗشش؟ لہذا یِمو نہٕ یہِ اسلام زاننٕچ کوٗشش کٔر، عملاونٕچ کوٗشش کٔر، تِمن متعلق کیٛاہ؟ ذرهم يأكلوا ويتمتعوا ويلههم الأمل فسوف يعلمون۔ یِم ترٲیہوکھ یَلہٕ، روٗزِن یِم کھٮ۪وان، روٗزِن یِم زندگی مزٕ تُلان، یتھ أسۍ ونان چھِ انجوائے لائف، روٗزِن یِم زندگی ہُنٛد مزٕ حٲصِل کران، روٗزِن یِم چارواین ہٕنٛدۍ پٲٹھۍ کھٮ۪وان تہٕ چٮ۪وان، مگر وقت چھُ قریب یِنہٕ وول، ییٚلہِ یِمن پننہِ زندگی ہُنٛد یہِ خسارٕ معلوم سپدِ، یہِ پشیمٲنی معلوم سپدِ۔ اوے کرنو اعلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری مسلم کہِ حوالہٕ ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، أسۍ چھِ سفرس دوران، أسۍ چھِ غزوہ لڑان، أسۍ چھِ جنگ لڑان، أسۍ چھِ لڑٲے کران، أسۍ چھِ دشمنس سۭتۍ مقابلس منٛز با محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ امیر کارواں، أسۍ چھِ دشمنس سۭتۍ لڑٲے اندر آوٕرۍ، مگر حکم کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن پننِس مؤذن بلال رضی اللہ تعالیٰ عنہس، فرموس، قم یا بلال، بلال گوٚبرو، ژٕ گژھ کھڑا، ژٕ چھُکھ شٮ۪ن وقتن دِوان آذان۔ کٔژن وقتن؟ تۄہہِ بوٗز پانٛژھ، مےٚ کیٛاہ ووٚن؟ کیٛازِ تِم ٲسۍ دِوان تہجدٕچ آذان تہِ۔ لہذا اوس بٲنٛگۍ کٔژن وقتن ہٕنٛدِ خٲطرٕ؟ شٮ۪ن وقتن ہٕنٛدِ خٲطرٕ۔ اگرچہِ تمہِ ساتہٕ اوس بلال دِوان پانٛژے وقت بانگ، کیٛازِ تِم ٲسۍ دِوان تہجدٕچ بانگ اور فجر نمازِ ہٕنٛدِ خٲطرٕ ٲسۍ بانگ دِوان عبداللہ بن ام مکتوم رضی اللہ تعالیٰ۔ أمۍ چھَنہٕ بانگٕے یوت پٔرمٕژ کینٛہہ، أمۍ چھِ 13 موقعن پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس حیاتِ مقدسس دوران تِہنٛزِ غیر موجودگی منٛز پنُن پان کوٚرمُت امامتس اندر پیش۔ درسگاہ چھُو تُہۍ بناوُن۔ گاش آسُن، اللہ تعالیٰ تھٲیِن کۄٹھٮ۪ن ہُنٛد ہوش، أچھن ہُنٛد گاش محفوظ و مامون۔ یوٚتام زِندٕ تھایہِ، توٚتام مہٕ تھٲیِن پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ رب العالمین تھٲیِن کائناتس اندر سٲنِس صحتس تہِ رٲچھ، رب العالمین تھٲیِن سٲنِس گاشس تہِ محفوظ۔ آمین یا رب العالمین۔ مگر اصل کُس گاش چھُ؟ فرماوان، ییٚلہِ مدینہ منورہ نٮ۪بر ٲسۍ نیران محمد رسول اللہ صلی اللہ علیہ وسلم، پانس پٔتۍ کِنۍ کٔمِس ٲسۍ تھاوان قائم مقام؟ قائم مقام کٔمِس ٲسۍ تھاوان؟ گوٚبرۍ میٲنۍ، تھٲیزیو پنٕنۍ تاریخ یاد۔ فرماوان، عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ چھُ سُہ جلیل القدر صحابی، ییٚمِس 13 موقعہٕ چھِ آمٕتۍ حیاتِ مقدسس دوران۔ ییٚلہِ مدینہ منورہ نٮ۪بر نیوٗ تشریف مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، پانس پتہٕ تھٲیِتھ مدینہ قائم مقام عبداللہ بن ام مکتوم۔ أمۍ چھُ 13 موقعن پٮ۪ٹھ امامت تہِ کٔرمٕژ۔ ییٚلہِ نٮ۪بر ٲسۍ نیران مدینہ منورہ نِش محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ کۄس بانگ اوس پران؟ فجر باغ۔ تۄہہِ آسہِ بخاری شریفُک سُہ حدیث مبارک یاد۔ فرمووُکھ، توٚتام ٲسۍزیو کھٮ۪وان، توٚتام ٲسۍزیو چٮ۪وان، یوٚتام بانگ ٲسِو بوزان کٔمۍ سٕنٛز؟ عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ۔ تہجدٕچ بانگ اوس پران حضرت بلال رضی اللہ تعالیٰ عنہ۔ أمِس ٲسۍ ونان وقت واتنہٕ وِزِ، ییٚلہِ ظہرُک وقت اوس واتان، عصرُک وقت اوس واتان، مغربُک وقت اوس واتان، عشاءُک وقت اوس واتان، فرماوان ٲسِس، "قم یا بلال، ارحنا۔" بلال گوٚبرو، گژھ کھڑا، تراو کنن منٛز پننہِ اونٛگجہِ، دِ آذان، چانہِ آذان دِنہٕ سۭتۍ چھُ آرام تہٕ سکوٗن میلان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ غزوس دوران فرمو بلال رضی اللہ تعالیٰ عنہس محمد رسول اللہ صلی اللہ علیہ وسلم، یا بلال، قم فأذن، لا يدخل الجنة إلا مؤمن۔ از تہِ چھِ أسۍ صدا بلند کرٕنۍ۔ ژٕ چھُکھ دۄہس راتس منٛز کٔژِ لٹہِ کران؟ پانٛژِ لٹہِ۔ مگر از چھے ژےٚ غزوس دوران تہِ اکھ صدا، اکھ آواز بلند کرٕنۍ، اکھ پیغام لُکن تام واتناوُن۔ دپُکھ، لا يدخل الجنة إلا مؤمن۔ دنیا ہیٚکہِ غٲرس دِتھ تُہنٛدِ کھۄتہٕ زیادٕ پروردگار۔ تٔمِس ہیٚکہِ کمپنی ٲسِتھ، فیکٹری ٲسِتھ، تٔمِس ہیٚکن دینار ٲسِتھ، درہم ٲسِتھ، گاڑِ ٲسِتھ، تٔمِس ہیٚکہِ منصب ٲسِتھ، تٔمِس ہیٚکہِ قیادت تہٕ سیادت ٲسِتھ۔ مگر ییٚمہِ خٲطرٕ أسۍ از ورکنگ ڈے قربان کٔرِتھ یور چھِ آمٕتۍ، تتھ پٔتۍ کِنۍ کیٛاہ چھُ مقصد؟ پروردگار گژھِ دیُن جنت الفردوسس اندر جاے۔ مگر یہِ جنت میلہِ نہٕ، لا يدخل الجنة إلا مؤمن۔ جنت دی نہٕ پروردگار ایمان بغٲر۔ ییٚمِس ایمان آسہِ ربن عطا کوٚرمُت، سُے چھُ جنت لبن وول۔ یہِ ایمان چھُ تۄہہِ تہٕ مےٚ کوٚرمُت عطا ذاتِ پاکِ حضرت اللہ۔ أتھۍ ایمانس استحکام بخشنہٕ خٲطرٕ چھِ أسۍ اجتماعن منٛز یِوان، درسن بیٚہوان، مسجدن منٛز پنُن وقت گُزاران، اجتماع گاہن منٛز پنُن وقت گُزاران۔ کیازِ؟ الایمان یزید و ینقص، الایمان یزید بالطاعة والایمان ینقص بالمعصیة۔ ایمان چھُ بڑان، ایمان چھُ کم گژھان، خاص کر یتھ پُرفتن تہٕ پُر آشوب دورس اندر۔ بادروا بالاعمال فتنا کقطع اللیل المظلم یصبح الرجل مؤمنا ویمسی کافرا او یمسی مؤمنا ویصبح کافرا۔ میانیو امتیو، غازی آباد کیو مسلمانو، یارِ پورِ کیو مسلمانو، ضلع کُلگام کٮ۪ن مختلف گامن تہٕ اطراف اکنافن پٮ۪ٹھ یِنہٕ والیو مسلمانو، عمل کرنس منٛز کٔرِو جلدی، ذخیرٕ جمع کرنس منٛز کٔرِو جلدی، کیازِ حالات چھُ دِگرگوٗر سپدن وٲلۍ، حالات چھُ انتہٲیی زیادٕ خطرناک گیراو کرن وٲلۍ۔ تۄہہِ ترِوٕ نہٕ فِکرے، یِتھ پٲٹھۍ غروٗبِ آفتاب پتہٕ چھُنہٕ فِکرے تران، اما یہِ انہِ گٔٹ کِتھ پٲٹھۍ چھِ گیراو کران۔ یِتھے پٲٹھۍ گژھِ، اکھ فتنہٕ آسہِ سپدان، بیٛاکھ فتنہٕ آسہِ نال ولان، سُہ فتنہٕ آسہِ مۄکلان، بیٛاکھ فتنہٕ آسہِ نال ولان۔ نتیٖجہٕ نیرِ، یہِ فتنہٕ کرِ نہٕ صرف جسمسٕے یوت مُتٲثر، یہِ کرِ نہٕ صرف جوٲنی یوت مُتٲثر، یہِ کرِ نہٕ صرف صحتسٕے یوت مُتٲثر، امہِ سۭتۍ گژھِ نہٕ أچھن ہٕنٛز لایٹٕے یوت کم، امہِ سۭتۍ گژھِ نہٕ کنن ہُنٛد بوزنُے یوت کم، امہِ سۭتۍ گژھن نہٕ جوان ڈرگ ایڈکٹ یوت بٔنِتھ، امہِ سۭتۍ گژھن نہٕ کورِ بے روے یوت، امہِ سۭتۍ گژھِ نہٕ ہیلدی کنڈیشنٕے یوت ویٖک، امہِ سۭتۍ گژھِ ریلیجسلی تہِ بیڈلی افیکٹڈ، مرد تہِ تہٕ مستورات تہِ۔ نتیجہٕ نیرِ، ییٚلہِ یِم فتنہٕ گیراو کرن، شخص نیرِ غازی آباد پٮ۪ٹھ صبحن سورہ بقرہ پٔرِتھ، سورہ آل عمران پٔرِتھ، فجر نماز پٔرِتھ، ذکر و اذکار کٔرِتھ، مگر ییٚلہِ یہِ نٮ۪بر نیرِ، نٮ۪بر آسہِ سُہ طوفان، ییٚلہِ یہِ شامن واپس یِیہِ، أمِس آسہِ ایتھیزمن نال وولمُت، أمِس آسہِ الحادن نال وولمُت، أمِس آسہِ اللہ تعالیٰ سٕنٛزِ بیزٲری نال وولمُت، یہِ آسہِ اسلامس نِش دوٗریومُت، یہِ آسہِ دوٗریومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ یتھ دورس چھِ زٕ ناو۔ کٔژ ناو؟ گوٚبرۍ میٲنۍ تھاوَن یاد، یتھ دورس کیٛاہ چھِ ناو؟ زٕ ناو۔ یہِ دور چھُ شہواتن ہُنٛد دور تہٕ شبہاتن ہُنٛد دور۔ کتھ کتھ؟ شہوات تہٕ شبہات۔ یتھ دورس منٛز چھِ زٕ بٔڑۍ فتنہٕ۔ اکھ چھُ شہواتن ہُنٛد غلبہٕ، بیٚیہِ چھُ شبہاتن ہُنٛد غلبہٕ۔ اسلام چھُ سانٮ۪ن گرن منٛز، مگر یُس لڑکہٕ تہٕ لڑکی ژٕ سوزان چھِ یِہن کالج، یونیورسٹی، یہِ کمپیٹیٹو ایگزام کوالیفائی کرنہٕ خٲطرٕ coaching centre, out of country, out of state، مگر یہِ چھُ تورٕ یِتھ سۄ بوٗلۍ پران، یۄس بوٗلۍ واریاہ برونٛہہ چھِ پیغمبر کریم صلی اللہ علیہ وسلم فرمٲومٕژ، ییٚلہِ یہِ واپس یی، یہِ آسہِ نہٕ چون روٗدمُت کینٛہہ، أمِس آسہِ الحادن نال، أمِس آسہِ کفرن نال، أمِس آسہِ شبہاتو نال، أمِس آسہِ عمرو ابن العاصس متعلق تہِ شک، أمِس آسہِ ابا بکر صدیق سٕنٛدِس خلیفہ بلا فصل آسنس منٛز تہِ شک، أمِس آسہِ بخاری شریفس پٮ۪ٹھ تہِ شکوک و شبہات، مسلم شریفس پٮ۪ٹھ تہِ شکوک و شبہات۔ یہِ آسہِ دپان حدیث چھُنہٕ آنیسٹلی اسہِ تام ووتمُت کینٛہہ۔ خبر یِم کتھٕ ترِ نا تۄہہِ فکرِ، یِم گوٚبرۍ چھِ۔ یہِ آسہِ دپان حدیث آو 300 ؤری بعد لیکھنہٕ، لہذا چھُنہٕ حدیث اتھنٹک، أمِس آسہِ واریاہو شبہاتو نال، اس لیے چھِ یِم پروگرام لازم تہٕ ضروٗری۔ درسگاہ آباد کرٕنۍ چھِ لازم تہٕ ضروٗری۔ کیازِ؟ فاروق اعظم اوس ونان، سٲری پٔرِو رضی اللہ تعالیٰ، یا معشر المسلمین، جمع گٔمتو مسلمانو، فاروق اعظم سُنٛد قول بوٗزِو۔ کُس اوس ونان؟ فاروق اعظم رضی اللہ۔ یا معشر المسلمین، تمسكوا بهذا الدين واهتدوا بهدي نبيكم ولا تبترنكم الدنيا فإنها غرورة۔ اگر بچُن چھُ، اگر پنُن مستقبل چھُ بچاوُن، اگر پنُن عیال چھُ بچاوُن، اگر پننہِ بستی چھُ بچاوُن، اگر پنٕنۍ سوسائٹی چھُ بچاوٕنۍ، تمسكوا بهذا الدين۔ أمِس دیٖزِ دیٖنُک تعارُف مضبوٗطی سان پننہِ کورِ، پننِس نیٚچوِس۔ دیٖن دیٖزِ أمِس مضبوٗط بُنیادن پٮ۪ٹھ پننہِ زندگی منٛز۔ قرآنِ مجیدٕچ گۄڈٕنِچ پارہ، سۄ کۄس چھِ؟ الف لام۔ جواب چھِ أسۍ اَمہِ موٗجوٗب ہٮ۪وان تاکہِ قوم روزِ بیدار۔ نتہٕ چھُ یور تہِ یِوان کاک، سُہ چھُ نِندٕر کھالان۔ ییٚمِس نہٕ کُنہِ پیٚیہِ نِندٕر، تٔمِس چھِ پٮ۪وان واز بوزان بوزان نِندٕر۔ تُہۍ وٕچھزیو، آز چھِ جوان ونان، دپان، موبایلس پٮ۪ٹھ چھَنہٕ مےٚ نِندٕر وِندٕر کھسان کینٛہہ، مگر ییٚلہِ بہٕ اسلٲمی کِتاب چھُس لاگان پرٕنۍ، مےٚ کیٛاہ کھسان؟ ییٚلہِ بہٕ تِلاوت چھُس لاگان کرٕنۍ، مےٚ کیٛاہ کھسان؟ ییٚلہِ جمعہ دۄہ یِوان واز بوزنہِ، اکثر سامعیٖن چھِ کوٚٹھۍ تھاوان ہیوٚر کُن، تِم کران نِندٕر۔ مگر اسلام چھُنہٕ نِندرِ ہیٚتِس فِکرِ تران، نہ چھُ اسلامن مونمُت نِندرِ ہیوٚت۔ اسلامن چھُ دوٚپمُت، رفع القلم چھِ ترٛےٚ، تتھ منٛز چھُ النائم حتى يستيقظ۔ نِندرِ ہیوٚت تہِ چھُ رفع القلم، یوٚتام نہٕ سُہ بیدار۔ قرآنن ووٚن اوے، ییٚلہِ مےٚ کُن ٲسِو تُہۍ یِوان، تُہۍ کتھ حالتس منٛز ٲسِو یِوان؟ وَإِذَا قُرِئَ الْقُرْآنُ، یہِ چھِ بدقسمتی کٲشِر تھٲوِتھ، ییٚلہِ دوٚیِم بانگ چھِ جمعہ دۄہ پران، اتہِ چھُ پران پتہٕ بٲنگ گۄڈٕنیتھ، "وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔" امیُک شانِ نزول نہ توٚر مولویس فکرِ تہٕ نہ توٚر مقتدیس فکرِ۔ أمِس چھَنہٕ بِچارس امِچ علمیت، یہِ چھُنہٕ بٲنگِس خطا۔ یہِ اوس اسہِ کلیرِفاے کرُن أمِس بٲنگِس۔ گوٚبرا، یہِ چھُنہٕ دوٚیِم خطبہٕ پرنہٕ وِزِ آمٕژ کینٛہہ، یہِ چھُ مطلقاً حکم۔ کیٛاہ چھُ؟ مطلقاً، یہِ چھُ عموٗمی حکم۔ ییٚمہِ تہِ ساتہٕ قرآن پرنہٕ آسہِ، تمہِ ساتہٕ چھُ قرآن ونان پانے، اکھ ٲسۍزیو مےٚ کُن روزان اٹینٹِو، بیٚیہِ ٲسۍزیو تمہِ ساتہٕ روزان سایلنٹ، خاموش۔ کیٛازِ؟ ییٚلہِ تُہۍ مےٚ کُن روٗزِو، بیٚیہِ روٗزِو خاموش، تیٚلہِ چھُ رۄب ونان۔ لعلکم چھُ دۄن معنہن منٛز، یِمو عربی پوٚرمُت آسہِ۔ لعلکم گوٚو شاید کہِ، شاید، یہِ گوٚو اکھ معنی۔ لعل گوٚو اُمید۔ لعل کیٛاہ گوٚو؟ اکھ گوٚو شاید، بیٚیہِ کیٛاہ گوٚو؟ اُمید تھٲیِو۔ تیٚلہِ ییٚلہِ تُہۍ قرآن بوزن وٲلۍ بٔنِو، بیٚیہِ بوٗزِو اتھ کُن پنُن پان متوجہ پیش کرن وٲلۍ، تیٚلہِ تھٲیزیو وۄمید، تیٚلہِ کروٕ پنٕنۍ رحمت نٲزِل۔ کُس؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ کیٛاہ فرماوان؟ فرماوان، یہِ دیٖن رٔٹزیو مضبوٗطی سان۔ گۄڈٕنِچ پارٕ چھِ قرآنِ مجیدس منٛز، تتھ چھُ ناو الف لام میم۔ گۄڈٕنِکِس پارس منٛز ییٚلہِ تُہۍ ٲخری ورق پٔرِو، ٲخری ورق، ییٚتھس رۄب ونان، "وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔" پٔکِو پتہٕ برونٛٹھ۔ تُجن امہِ خاندانٕچ۔ یہِ چھُ سورہ بقرہ۔ مےٚ کُن روٗزِو تُہۍ سٲری متوجہ۔ امہِ پتہٕ سورہ بقرہ، پتہٕ کیٛاہ چھُ؟ سورہ آلِ عمران۔ تتھس ووٚن رۄبن، "إِنَّ اللَّهَ اصْطَفَىٰ آدَمَ وَنُوحًا وَآلَ إِبْرَاهِيمَ وَآلَ عِمْرَانَ عَلَى الْعَالَمِينَ۔" ژور خاندان چھِ مےٚ کٔرمٕتۍ منتخب۔ کٔمۍ کٔرمٕتۍ منتخب؟ رۄبن۔ رۄب فرماوان، کائناتس منٛز چھِ مےٚ تمام خاندانو منٛز، سورہ آلِ عمران کہِ حوالہٕ، ژور خاندان چُنمٕتۍ، یِم دُنیا خٲطرٕ قدوہ، یِم دُنیا خٲطرٕ نموٗنہٕ، یِم دُنیا خٲطرٕ آیڈیل۔ یِمن ژورن خاندانن منٛز چھُ آدم صٲبُن خاندان، نوح صٲبُن خاندان، ابراہیم صٲبُن خاندان تہٕ بیٚیہِ عمران سُنٛد خاندان۔ اکھ خاندان چھُ اتھ منٛز آلِ ابراہیم، آلِ امہِ ابراہیم صٲبنہِ خاندان منٛز چھُ اکھ ناو، تٔمِس چھُ ناو یعقوب علیٰ نبینا علیہ الصلوۃ والسلام۔ أمِس یعقوب علیہ السلام سٕنٛز سیرت چھُ رۄب کران گۄڈٕنِکِس پارس منٛز بیان۔ کیٛاہ ونان؟ "أَمْ كُنْتُمْ شُهَدَاءَ۔" اے غازی آباد کیو مسلمانو، ضلع کُلگام کیو مسلمانو، تُہۍ ٲسوا تمہِ ساتہٕ حاضریٖنن منٛز، "إِذْ حَضَرَ يَعْقُوبَ الْمَوْتُ"، ییٚلہِ ملک الموت آو سوزنہٕ، ییٚلہِ موتُک پیغام آو سوزنہٕ کٔمِس؟ یعقوب علیٰ نبینا علیہ الصلوۃ والسلامس۔ ییٚمہِ ساتہٕ ژےٚ تہٕ مےٚ یی موتُک پیغام، ملک الموتس چھُنہٕ اجازت منٛگُن، مگر اکھ جماعت چھِ کائناتس اندر، یِمن ونان چھِ انبیاء کرام۔ سٲری پٔرِو صلوات اللہ تعالیٰ علیہم اجمعین۔ یِمن انبیاء کرامن منٛز چھُ اکھ ناو، اکہِ خاندان منٛز چھِ ساروی کھۄتہٕ زیادٕ انبیاء تُلنہٕ آمٕتۍ، سُہ چھُ خاندانِ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ یِم تہِ انبیاء کرام آیہِ، عموٗمی چھِ ونان 124,000، حالانکہ یہِ چھُنہٕ کنفرم کینٛہہ، یہِ چھُ عموٗمی طور۔ کۭتیاہ آیہِ، کمو خاندانو منٛز آیہِ، مگر تمام خاندانو منٛز چھُ اکھ خاندان، ییٚمہِ خاندان منٛز ساروی کھۄتہٕ زیادٕ رب العالمینن منتخب کٔرۍ انبیاء کرام، تِم گٔے آلِ ابراہیم۔ سُہ کیٛاہ گوٚو؟ آلِ ابراہیم۔ اَمے منٛز چھُ اکھ، سُہ گوٚو یعقوب علیٰ نبینا علیہ الصلوۃ والسلام۔ اتھ جماعتس کُن ییٚلہِ ملک الموت اوس یِوان، سُہ اوس گۄڈٕنیتھ اجازت منٛگان۔ ییٚلہِ أمِس باسیو مےٚ تہِ چھُ وٕنکیٚنس پنُن امانت حوالہٕ کرُن، أمۍ أنۍ سٲری پنٕنۍ اولاد بُلٲیِتھ۔ ابن کثیرن چھُ لیوٚکھمُت، أمِس ٲسۍ 12 اولاد۔ کٔژ؟ یِمن ناو چھُ یا بنی اسرائیل، یِمنٕے چھُ لقب بنی اسرائیل۔ دپان یِمن 12ن ہٕنٛدۍ اولاد، تِہنٛدۍ اولاد، یِم چھِ سمان 250۔ کۭتیاہ چھِ سمان؟ 250ن پوٚر واز مران مران۔ کٔمۍ؟ یعقوب علیٰ نبینا علیہ الصلوۃ والسلام۔ کیٛاہ ووٚننکھ؟ اذ قال لبنیہ ما تعبدون من بعدی۔ مےٚ چھو کٔرمٕژ یتھ منہجس خدمت۔ بہٕ چھُس ییٚمہِ منہجُک اوسمُت وفادار۔ مےٚ ؤنۍتو، ییٚلہِ تۄہہِ مول مَرِ، تُہۍ کیٛاہ کٔرِو؟ مٲلۍ سٕنٛدِ مرنہٕ پتہٕ سٲدِوا تُہۍ یتھ منہجس؟ مےٚ چھو یتھ جماعتس کٔرمٕژ خدمت، مےٚ چھُ یہِ منہج گرٕ گرٕ واتنومُت، تُہۍ کیٛاہ کٔرِو؟ اَمے خٲطرٕ چھُ درسگاہ۔ یہِ چھُو تۄہہِ مُبارک، یتھ دورس منٛز چھُو تۄہہِ فکر سون مستقبل گوٚژھ محفوظ روزُن۔ از چھنہٕ دیٖنٕچ زیادٕ فکر یِوان نظرِ، مگر اللہ تعالیٰ ہس مٔنٛگزیو، پروردگارا، اسہِ تُلزِ دیٖن کٮ۪ن خدامن منٛز۔ مولوی صٲب، أسۍ اگر دیٖنس خدمت کرو، اسہِ ما گژھِ دُنیٲوی دولتس منٛز تہٕ دُنیٲوی شہرتس منٛز تہٕ دُنیٲوی منصبس منٛز کمی؟ اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت، یُس دیٖنہٕ خٲطرٕ پنٕنۍ دۄہل تہٕ پنٕنۍ روتل صرف کرن وول بنہِ، یُس دیٖنہٕ خٲطرٕ حساس تہٕ سنجیدٕ بنہِ، أمِس چھُ وعدٕ کوٚرمُت ربِ کائنات، من ترک شیئا للہ عوضہ اللہ خیرا منہ۔ یُس دیٖنہٕ خٲطرٕ پہر پھٕٹرایہِ، یُس درسگاہ خٲطرٕ پہر پھٕٹرایہِ، یُس حلقہٕ خٲطرٕ پہر پھٕٹرایہِ، یُس تحصیل خٲطرٕ وقت صرف کرِ، یُس ضلعہٕ مستحکم کرنہٕ خٲطرٕ وقت صرف کرِ، یُس دیٖن برونٛہہ پکناونہٕ خٲطرٕ وقت صرف کرِ، وعدٕ چھُس کران، اللہ بزرگ و برتر، ژےٚ ترٛووُتھ میانہِ خٲطرٕ عیال، ژےٚ دی امیُک بہتریٖن معاوضہٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ کپٲرۍ کری مدد؟ تہِ چھُنہٕ أکِس اِنسانس ذہنس اندر آسان۔ گوٚبرۍ میٲنۍ تھاوان یاد، سُہ چھُنہٕ اِنسانس ذہنس اندر آسان کینٛہہ، مگر اتھ چھُ ضروٗرت پَس تہٕ یقیٖن۔ یُس یہِ حدیثس منٛز چھُنہ ہٲیِتھ، فرماوان، من سرہ، یُس تۄہہِ منٛز پسند کر، ان یمد لہ فی رزقہ، میٲنِس رزقس گوٚژھ برکت کرُن پروردگار، او آثرۃ فی عمرہ، میانہِ عمرِ گوٚژھ برکت کرُن پروردگار۔ غور طلب چھُ یہِ حدیث۔ ژور چیٖز چھِ بچس یِوان گۄڈے لیکھنہٕ۔ اکتب لہ رزقہ، رزق تہِ چھُ گۄڈے لیکھنہٕ یِوان۔ و اجلہ، بیٚیہِ لیکھِو أمۍ سٕنٛز مدت حیات، مدت زندگی۔ ییٚلہِ زندگی ہُنٛد پیریڈ تہِ لیکھِتھ، رزق تہِ لیکھِتھ، تیٚلہِ کِتھ پٲٹھۍ کرِ رزقس برکت تہٕ عمرِ برکت؟ یپٲرۍ چھُ ونان، یُس تۄہہِ منٛز یژھان، مےٚ گٔژھ رزقس تہِ گژھٕنۍ برکت، مےٚ گٔژھ عمرِ تہِ گژھٕنۍ برکت۔ بخاری شریفس منٛز چھُ کتاب بدء الخلق، راوی چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ ییٚلہِ بچس چھُ یِوان ماجہِ ہٕنٛدِس رحمس منٛز روح پھونٛکنہٕ، امے ساتہٕ چھِ أمِس ژور چیٖز لیکھنہٕ یِوان۔ 60 ؤرین روزِ، 70 ؤرین روزِ، عمر کۭژاہ چھس، رزق کوٗتاہ چھُس۔ تیٚلہِ ما گوٚو دۄن حدیثن تضاد؟ وٕچھ تطبیق کیٛاہ چھِ دِوان علماء کرام۔ دپان، یۄس یہِ عمرِ چھِ برکت، یۄس یہِ رزقس چھِ برکت، عمرِ گٔے برکت، أمۍ سٕنٛز عمر گژھِ نہٕ خرافاتن، بدعاتن، شرکیاتن اندر، معصیتس تہٕ نافرمٲنی منٛز ضایع۔ یہِ گٔے عمرِ برکت۔ یُس یژھان چھُ میٲنۍ عمر گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ، میانہِ عمرِ گوٚژھ برکت کرُن پروردگار۔ رب چھُس فرماوان، دیٖنس بن سادن وول، چانہِ ذُریتس بچایہِ معصیت نِش، گمراہ گژھنہٕ نِش، شراب نِش، بدکٲری نِش، بد اخلٲقی نِش، بے شرمی نِش، بے حیٲیی نِش، ضایع گژھنہٕ نِش ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ دیٖنس بنکھ مدد کرن وول، چٲنِس ذُریتس کرِ نہٕ ضایع ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ خضر علیہ السلام تہٕ موسیٰ علیہ السلام۔ سورہ کہف چھُو تُہۍ پرٛٮ۪تھ دۄہ جمعہ پران۔ پران چھِوا؟ آ، پران چھِ۔ تتھ منٛز کیٛاہ ونان؟ ییٚلہِ خضر علیہ السلام تہٕ موسیٰ علیہ السلام چھِ پکان، تٔمِس کیٛاہ ونان؟ موسیٰ علیہ الصلوۃ والسلام۔ ییٚلہِ نہ دیوار وٕچھُن پتھر، أمۍ لوگ دیوار سیوٚد کرُن۔ کتھ بستی منٛز؟ ییٚمہِ بستی یِمن چایہِ دامس پرٛژھنہٕ، بتہٕ مینٛڈِس پرٛژھنہٕ۔ فرماے، ہے، أسۍ ہسا چھِ مسافر، اَسہِ گوٚژھ چایہِ داما بتہٕ میوٚنٛڈا، مگر نہ پرٛژھ یِمو چایہِ نہ بتہٕ میٚنٛڈِس۔ أمۍ وٕچھ دیوار پتھر اور اَمہِ پتہٕ تُلُن یہِ دیوار، لوگ ٹھیٖک کرُن خضر علیہ الصلوۃ والسلام۔ موسیٰ علیہ السلام ووٚتھُس، دوٚپنس، ہے، ژٕ ہیٚککھ یِمن مٔزوٗرۍ پنٕنۍ ہٮ۪تھ، یِمو نے چایہِ دامس پرٛژھ، یِمو نے بتہٕ مینٛڈِس پرٛژھ، ژےٚ کوٚرُتھ یِمن دیوار کھڑا۔ قال هذا فراق بيني وبينك سأنبئك بتأويل الحديث ما لم تستطع عليه صبرا۔ گژھ، وۄنۍ گٔے یہِ جُدٲیی، وۄنۍ ہٮ۪کو نہٕ مزید ژےٚ سۭتۍ پنٕنۍ صحبت اختیار کٔرِتھ۔ ژےٚ وَنیٛاوُے مےٚ گۄڈَے، ژٕ ہیٚککھ نہٕ میٲنۍ صحبت برداشت کٔرِتھ۔ مگر دوٚیمہِ لٹہِ تہِ ییٚلہِ ژےٚ اورٕ اپوز کوٚرُتھ، پتہٕ دوٚپُتھ، انشاءاللہ لبکھ ژٕ مےٚ صبر کرن والٮ۪ن منٛز۔ وۄنۍ ییٚلہِ ژٕ ترٛیٚیمہِ لٹہِ تہِ گوٚکھ اورٕ اپوز کران، کتھ کران، وۄنۍ گٔے ژےٚ تہٕ مےٚ درمیان جُدٲیی۔ البتہ گۄڈٕ ونے یِمن ترٛٮ۪ن کتھن ہُنٛد تعبیٖر۔ یہِ چھُنہٕ مےٚ پنُن علم کینٛہہ، یہِ علم دِنہٕ وول کُس چھُ مےٚ؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ دوٚپنس، ژےٚ تہٕ مےٚ گٔے جُدٲیی، مگر یہِ دیوار چھے پتہ کیازِ کوٚر مےٚ کھڑا؟ یہِ چھُ یتیٖم سُنٛد دیوار۔ کٔمۍ سُنٛد؟ أمِس چھُ مول۔ اتھ دیوارس تلہٕ کنہِ چھُ خزانہٕ۔ اگر یہِ دیوار یِتھے پٲٹھۍ روزہو، اپٲرۍ پکہِ ہن لُکھ، تِم وٕچھِ ہن اتہِ خزانہٕ، تِم نیہن أمِس لوٗٹہٕ۔ ژےٚ چھے پتہ مےٚ کیازِ ووٚن ربن یہِ دیوار کر کھڑا؟ یوٚتام یہِ بالغ گژھِ، توٚتام گژھِ نہٕ اتھ خزانس متعلق بیٚیہِ کٲنٛسہِ انفارمیشن میلٕنۍ، اطلاع میلٕنۍ کینٛہہ۔ پتہٕ دی أمِس اللہ تعالیٰ یہِ خزانہٕ ییٚلہِ یہِ بالغ گژھِ۔ توٚتام چھِ اتھ رٲچھ کرٕنۍ۔ رٲچھ کیازِ کرنووُن خضر علیہ الصلوۃ والسلام؟ کیازِ؟ فرمونس، ابوہ صالحا، أمۍ سُنٛد مول چھُ صالح تہٕ پرہیزگار گُزریومُت، دیندار گُزریومُت۔ دیندار سٕنٛدٮ۪ن اولادن تہِ چھُ رٲچھ کران ذاتِ پاکہِ حضرت اللہ۔ اسہِ چھُ جموں کشمیر بینک چہِ سکیٖم پٮ۪ٹھ بھروسہٕ، کسان کریڈٹ کارڈس پٮ۪ٹھ بھروسہٕ، LIC policy پٮ۪ٹھ بھروسہٕ، مگر اللہ تعالیٰ سٕنٛدِس وعدس پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ اللہ تعالیٰ سٕنٛدِس وعدس پٮ۪ٹھ اوس بھروسہٕ سانٮ۪ن اسلافن، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یتھ کٔشیٖرِ منٛز یِم سٲنۍ اسلاف گُزریمٕتۍ، تِمن اوس بھروسہٕ اللہ بُزرگ برترس پٮ۪ٹھ۔ اوے ہیٚچھنٲیِکھ، ییٚلہِ فجر نماز تہٕ مغرب نماز ٲسِو پران، ییٚتہِ تُہۍ آیت الکرسی پٔرِو، سبحان اللہ پٔرِو، الحمدللہ پٔرِو، اللہ اکبر پٔرِو، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر، 10 لٹہِ یا 100 لٹہِ پٔرِو۔ ییٚتہِ تُہۍ اللہم انی اسألک الجنۃ و اعوذ بک من النار ترٛیٚیہِ ترٛیٚیہِ لٹہِ پٔرِو، تتہِ ٲسۍزیو ستہِ لٹہِ پران، حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ ستہِ لٹہِ ٲسۍزیو نیٚچوٗ تہِ پرناوان، کوٗر تہِ پرناوان، مگر معنی ہٮ۪تھ، حسبی اللہ، میانہِ خٲطرٕ چھُ کٲفی ذاتِ پاکہِ حضرت اللہ، لا الہ الا ہو، تس بغٲر چھُنہٕ کٕہٕنۍ معبوٗدِ برحق، سُے چھُ معبوٗدِ برحق۔ علیہ توکلت، مےٚ چھُ تٔمسٕے پٮ۪ٹھ بھروسہٕ۔ وهو رب العرش العظيم، سُہ چھُ عرش عظیمُک رب، تٔمۍ چھُ مےٚ وعدٕ کوٚرمُت۔ مثل الذين ينفقون في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم۔ ژےٚ چھےٚ میون دیٖن ونان، مےٚ کر مدد۔ اگر ژٕ میانہِ وتہِ منٛز بنکھ مدد کرن وول، ژےٚ چھے مثال تٔمِس زمیٖندار سٕنٛز۔ کٔمِس زمیٖندار سٕنٛز؟ یُس زمیٖندار بسم اللہ کٔرِتھ چھُ اکھ بیلۍ پھوٚل ووان، تھٔجوان ییٚلہِ ووان، بسم اللہ کٔرِتھ، پروردگارا، کھٮ۪نہٕ وٲلۍ تہِ تھٲیزٮ۪کھ محفوٗظ، یِہنٛدِ قٕسمت آسہِ، تِم تہِ تھٲیزٮ۪کھ محفوٗظ۔ یی ٲسۍ أسۍ یہِ پننٮ۪ن پرٛانٮ۪ن نِش بوزان، بسم اللہ کٔرِتھ، یِہنٛدِ خٲطرٕ بہٕ یہِ محنت چھُس کران، تِم تہِ تھٲیزٮ۪کھ محفوٗظ۔ یِمن ہٕنٛدۍ قٕسمت آسہِ، تِم کھیاوہوکھ تہٕ چاوہوکھ۔ باغہٕ وٲلِس آو باپٲرۍ باغس نظر دِنہِ۔ باغس دِژٕن نظر، دوٚپنس، 20 لچھ دِمے۔ کوٗتاہ دِمے؟ 20 لچھ۔ باغہٕ وول چھُ دپان، 22 لچھ دِ۔ باپٲرۍ کیٛاہ چھُ ونان؟ 20 لچھ دِ۔ أتھۍ چلان، یِمن گٔے نہٕ برابردی کینٛہہ۔ باپٲرۍ تہِ درٛاو، باغہٕ وول تہِ درٛاو، دِگر ووت، اوٚبُر کھوٚت، ڈونٛٹھ پیوٚو۔ یتھ باغس باپٲرۍ اوس 20 لچھ دِنہٕ خٲطرٕ تیار، دوٚیمہِ دۄہہِ آو باغس باپٲرۍ نظرِ، دوٚپنس، 2 لچھن چھیا برابردی؟ 2 لچھن؟ راتھ کوٗتاہ اوس یِوان؟ 20 لچھ۔ از کوٗتاہ یِوان؟ مگر رب العالمین فرماوان، یُس یژھان چھُ مےٚ گژھِ امہِ چیٖزٕ نِش محفوٗظ تھاوُن، میٲنِس زِراعتس، میٲنِس فصلس، میٲنِس کارٕبارس، میٲنِس دولتس، پروردگار رب چھُ دپان، تیٚلہِ بٔنۍ زِ تٔمِس زمیٖندار سٕنٛدۍ پٲٹھۍ، یُس زمیٖندار چھُ اکھ بیلۍ پھوٚل ووان، مگر ووان وونٕے چھُ ارادٕ کران، رب سٕنٛدِ وتہِ منٛز چھُس نہٕ بہٕ رُکاون وول۔ اگر أسۍ رُکاون وٲلۍ بنے، از چھِ رُکاون وٲلۍ أسۍ واریاہ حدس تام۔ کیازِ اسہِ چھُ باسان شاید چھُ یتھ میٲنِس لچھس رۄپیس مۄل، اللہ تعالیٰ سٕنٛدِس وعدس چھُنہٕ مےٚ تیوٗت مۄل باسان۔ ییٚلہِ رۄبس پٮ۪ٹھ یقیٖن تہٕ پس تہٕ بھروسہٕ آسہِ، تیٚلہِ چھُ اللہ تعالیٰ تپٲرۍ پتہٕ پنٕنۍ یٲری کران، یپٲرۍ نہٕ بندس وہمہٕ گُمان تہِ چھُس آسان کینٛہہ۔ رۄب چھُس فرماوان، یہِ چھُ اکھ بیل پھوٚل زٔمیٖنس اندر ووان، أکِس بیل پھٔلِس چھُس ستھ ہیٚلۍ سوزان پروردگار، أکِس ہیٚلِس چھُس 100 پھٔلۍ سوزان پروردگار۔ واللہ یضاعف لمن یشاء۔ خۄش چھُم گژھان، اڑٮ۪ن چھُس 100 پھٔلۍ کھۄتہٕ علاوٕ تہِ سوزان یا رسول اللہ صلی اللہ علیہ وسلم۔ واللہ واسع علیم۔ رب العالمین چھُ سٮ۪ٹھاہ زیادٕ علمس منٛز وسعت تھاوان، کٔمِس کوٗتاہ پیٚیہِ سوزُن، کٔمِس کوٗتاہ چھُ حق بنان، یہِ سورُے چھُ زانان ذاتِ پاکِ حضرت اللہ۔ یہِ تعلیٖم، یہِ منہج، یہِ دعوت، یہِ عقیٖدٕ چھُ پننٮ۪ن بچن کُن ٹرانسفر۔ واریاہن چھِ یہِ منہج پکناوان پکناوان کمرس گوٚمُت کوٚب۔ از چھِ نیٚچوِس کُن نظر تراوان، سُہ چھُنہٕ دٲر تھاونہٕ خٲطرٕ تہِ تیار۔ تٔمِس چھِ ونان، ہے، مٲلۍ ہا چھےٚ یتھ منہجس خدمت کٔرمٕژ 30 ؤرین، 40 ؤرین، تٔمِس ہا چھُ بانہٕ تہِ الگ کرنہٕ آمُت، تٔمِس ہا چھِ سوسایٹی منٛز سوشل بایکاٹ کرنہٕ آمُت پننہِ وقتہٕ۔ سُہ ہا چھُ اوسمُت بانی اہل الحدیث۔ سُہ چھُ اوسمُت بانی پننِس علاقس اندر۔ ژےٚ ما چھے پتہ تٔمِس کۭتیاہ پاپڑ چھِ پیٚمٕتۍ بیلہٕ؟ مگر یہِ بچہِ چھُ دپان، آسہِ ہے، مگر میٲنۍ مینٹلٹی چھِ بدل، بہٕ چھُس بدل چیٖزن منٛز آوُر۔ تُہۍ پٔرِو واز، تُہۍ گٔژھِو اجتماعس، تُہۍ گٔژھِو کیمپس، تُہۍ گٔژھِو ورک شاپس، تُہۍ گٔژھِو درسگاہ بناوُن۔ میون ٹارگیٹ چھُ بدل۔ مےٚ کیٛاہ چھُ؟ مےٚ چھُ ٹارگیٹ بدل۔ مےٚ چھُ امریکہس منٛز سیٹل گژھُن، مےٚ چھُ جاپانس منٛز سیٹل گژھُن، مےٚ چھُ فارنس منٛز سیٹل گژھُن۔ مےٚ چھُنہٕ یہِ کٲشُر کلچر تہٕ کٲشُر سِوِلایزیشن پسند کینٛہہ۔ یہِ چھا قصوٗر أمِس یُس دپان بہٕ گژھٕ فارنس منٛز ایڈجسٹ، کِنہٕ یہِ چھُ قصوٗر گۄڈٕنیتھ سون؟ گۄڈٕنیتھ کٔمۍ سُنٛد قصوٗر؟ میون قصوٗر۔ کیازِ؟ ما من عبد استرعى الله رعية۔ کانٛہہ تہِ بندٕ ییٚمِس رب العالمیٖنن 10 بٲژن ہٕنٛز سردٲری کٔر عطا۔ أڑۍ چھِ ٲٹھن بٲژن ہٕنٛدۍ سردار، أڑۍ چھِ 10 بٲژن ہٕنٛدۍ سردار۔ یِم 10 بٲژ ییٚمِس حوالہٕ کٔرۍ ربن، ألا كلكم راع وكلكم مسؤول۔ ہے، 10 بٲژن متعلق کری پرٛژھ گٲر پروردگار۔ فرماوان، یموت، یوم یموت، گُزریو 10 بٲژن ہُنٛد خاندار، 15 بٲژن ہُنٛد خاندار، ٲٹھن بٲژن ہُنٛد خاندار۔ مگر ییٚمہِ دۄہ یہِ گُزریو، وهو غاش لرعيته، یہِ گُزریو، مگر گُزریو بحیثیت غدار۔ کیٛاہ گُزریو؟ بحیثیت غدار۔ مولوی صٲب، ہے، یہِ کیٛاہ حض لفظ ووٚنُتھ؟ دھوکہٕ دِنہٕ وول۔ غدار چھِ وَنان تٔمۍ سٕے یُس کیٛاہ دِ؟ دھوکہٕ۔ أمۍ چھُ ٲٹھن بٲژن دھوکہٕ دیُتمُت۔ مولوی صٲب، ہے، زیادتی حض کٔرٕتھ۔ مےٚ چھُنہٕ دھوکہٕ دیُتمُت۔ ییٚمِس چھُم تھوٚومُت یَتھ جایہِ مکان، ییٚمِس چھُم تھوٚومُت یَتھ جایہِ مکان۔ ترٛٮ۪ن چھِ مےٚ ترٛےٚ مکان دِتمٕتۍ، 20-20 کنالن چھِ مےٚ ہاے ڈینسٹی باغ دیُتمُت بنٲیِتھ۔ کوٗر چھم امریکہس اندر سیٹل، نیٚچُو چھُم فارنس اندر سیٹل، تِمن چھُنہٕ کٲشُر تہِ تگان کِہیٖنۍ، تِم چھِ 1.5 لچھ رۄپیہِ تنخواہ نِوان۔ ژٕ چھُکھ ونان توتہِ چھُکھ غدار۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ۔ ڈاکٹر بنٲوُن، انجینئر بنٲوُن، پروفیسر بنٲوُن، ہاے کلاس بزنس مین بنٲوُن، بوٚڑ زمیٖندار بنٲوُن، لینڈ لارڈ بنٲوُن، مگر غدار چھُ توتہِ۔ کیازِ ییٚلہِ أمۍ سٕنٛدِس فارنس منٛز سیٹل گٔمتِس اولادس کُن چھِ نظر تراوان، تٔمِس چھِ ونان، ما معنی الایمان؟ گوٚبرا، ژےٚ چھُتھ کوٚرمُت ڈبل PhD، مےٚ وَن تہٕ ایمان کیٛاہ گوٚو لُغوی طور، ایمان کیٛاہ گوٚو اصطلاحی طور؟ تٔمِس چھُنہٕ ایمانُک تعارُف، تٔمِس چھُنہٕ قرآن مجیدُک تعارُف، تٔمِس چھُنہٕ تعارُف پننِس رہبر اعظم محمد رسول اللہ صلی اللہ علیہ۔ تتہِ کیٛاہ اوس وننہٕ آمُت؟ درسگاہ چھُ بناوُن، تتہِ کیٛاہ اوس وننہٕ آمُت؟ أو ولد صالح۔ أمۍ آسہِ نہٕ ژھوٚرُے اولاد ترٛوومُت پتھ کُن، أمۍ آسہِ ترٛوومُت صالح تہٕ پرہیزگار اولاد۔ ییٚلہِ یہِ اولاد غازی آبادس اندر چھُ اجتماعس یِوان، أمِس پوٚر مےٚ ہی طالب علمن واز، أمِس چھُ أنٛدری دیٖندار ٲسِتھ مول موج پٮ۪وان یاد۔ دپان، میٲنِس مٲلِس کۭتیاہ سختی چھِ آمٕژ بہٕ رچھان رچھان میانہِ ماجہِ۔ میٲنِس مٲلِس ٲسۍ پرژھان، علی محمدا، ژےٚ کیازِ چھُے أچھن وۄزجار؟ علی محمدا، ژےٚ کیازِ چھُے بٕتھِس خُمار؟ غازی آبادس منٛز اجتماعس ٲسِتھ چھُ أمِس اولادس پٮ۪وان یاد۔ دپان، میٲنۍ موج ٲس تھکان تہٕ میون مول اوس مےٚ لۄکچارس اندر کۄچھِ منٛز للناوان۔ مول اوس تھکان تہٕ موج ٲس تھوٚد وۄتھان۔ یِتھے پٲٹھۍ چھِ یِمو 2 ؤری، 3 ؤری، 4 ؤری بسر کٔرمٕتۍ۔ یِمن چھُ گوٚمُت میانہِ خٲطرٕ 3 ؤرین وُنیُندُر، 4 ؤرین وُنیُندُر، 5 ؤرین وُنیُندُر۔ یہِ چھُ غازی آبادس اندر دینی پروگرامس اندر، یہِ چھُ أنٛدری کران، رب ارحمہما کما ربیانی صغیرا۔ عرش والے، یِتھ پٲٹھۍ تِمو لۄکچارس اندر میانہِ خٲطرٕ چھُ رحم و کرمُک کردار تھوٚومُت جٲری، یِتھ پٲٹھۍ لۄکچارس اندر تِمو میانہِ خٲطرٕ چھِ پنٕنۍ زندگی تھٲومٕژ وقف، تہٕ مےٚ چھُ کوٚرمُت سٮ۪ٹھاہ نرمی تہٕ حلیمی اندر، سٮ۪ٹھاہ رحیمی اندر پنُن کردار پیش۔ گژھکھ نا غازی آباد کِس اجتماعس اندر مےٚ اولاد سُنٛد دعا قبول کرن، یِتھ پٲٹھۍ تِمو لۄکچارس منٛز کوٚر مےٚ رحم، از کٔرزٮ۪کھ عالمِ برزخس اندر رحم۔ ژٕ چھُکھ غازی آباد کِس اجتماعس اندر دعا منگان، أمِس چھِ عالمِ برزخس اندر درجاتن منٛز بلندی کران پروردگار۔ یہِ مول تہٕ موج چھِ ونان، پروردگار، یہِ کۄس عملا یِم وسیلہٕ میانٮ۪ن درجاتن اندر کِتھ پٲٹھۍ گٔے بلندی؟ أمِس چھُ وننہٕ یِوان، غازی آباد کِس عیٖدگاہس اندر چھُتھ ژےٚ اولاد ترٛوومُت پتھ کُن نیکوکار۔ تٔمۍ تُلۍ اتھٕ توٚت، تٔمۍ پوٚر رب ارحمہما کما ربیانی صغیرا۔ یہِ دعا کوٚر قبوٗل پروردگارن، چانٮ۪ن درجاتن اندر کٔر بلندی ذاتِ پاکِ حضرت اللہ۔ مولوی صٲب، از چھُ کمپٹیشن۔ کیٛاہ چھُ؟ کمپٹیشن۔ مگر کاش أمۍ پٔرمٕژ آسہِ یِہے بٔہِم پارٕ، وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها۔ مالے یتھ نہٕ مقابل کرن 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 الحادس کُن آسٮ۪کھ اولاد سوٗزمُت اور درسگاہٕچ وتھ آسٮ۪س نہٕ ہٲومٕژ کینٛہہ۔ اگر اتھ کردارس منٛز گُزریو کانٛہہ مول، بچن چھِن سارے دُنیہٕچ فیسلٹی دِژمٕژ، مگر دیٖنُک تعارُف چھُنکھ نہٕ دیُتمُت۔ امے خٲطرٕ چھُ درسگاہ، امے خٲطرٕ چھِ جماعت، امے خٲطرٕ چھِ اجتماع۔ سۄ غلط فہمی گٔے دوٗر، الحمدللہ۔ ییٚلہِ ونان ٲسۍ، یِم کیازِ آ پران؟ ہے، یِم رفع الیدین وٲلۍ کیازِ پران؟ پتہٕ ٲسۍ ونان، یِمن چھِ پونٛسہٕ دِوان آمین بالجہرس، یِمن چھِ پونٛسہٕ دِوان رفع الیدینس۔ سۄ غلط فہمی گٔے دوٗر۔ از پرٛژھِو تُہۍ پننٮ۪ن ذمہٕ دارن تہٕ پانس، اکہِ دۄہ گوٚو حلقہٕ، بیٚیہِ دۄہ گٔے مقٲمی جمعیت، بیٚیہِ دۄہ گوٚو تحصیٖل، بیٚیہِ دۄہ گوٚو ضلعہٕ، بیٚیہِ دۄہ گوٚو مرکز، بیٚیہِ دۄہ گوٚو بٮ۪مار، بیٚیہِ دۄہ گٔے مسجد، بیٚیہِ دۄہ گٔے درسگاہ۔ از چھِ چندٕ ژٹان اہل حدیثن۔ از چھِ واریاہ اہل حدیث ونان، ہتا مشتاق احمد ویری یوٚت تہِ یی، یہِ چھُ اسہِ چندٕ ژٹان۔ واریاہ چھِنہٕ میون واز وۄنۍ بوزنٕے۔ ذمہٕ دارن تہِ چھُ یُتُے اوت آمُت اتھِ، یِم چھِ صرف پونٛسہٕ سۄمبراوان۔ کیٛاہ چھِ سۄمبراوان؟ ہتا تربیت خٲطرٕ کٔرۍتو اجتماع۔ نہ سا، از چھِ اَسہِ درسگاہ، از چھِ اَسہِ وۄنۍ مسجد۔ کم از کم ضلع کۄلگامس اندر کرٕ بہٕ یہِ گُزٲرِش، أزکہِ بعد یِم اجتماع آسن، میٲنِس خطبس منٛز گژھِ نہٕ وۄنۍ پونٛسہٕ یُن سۄمبراونہٕ کینٛہہ۔ وعدٕ چھا؟ تیٚلہِ سا کُس کُس کرن وعدٕ؟ بہٕ تہِ کرٕ۔ اتھ تُلِو تھوٚد، کُس کُس کرن وعدٕ؟ ییٚتہِ کٔڑۍ کرن وعدٕ۔ نہ، دپان دبہِ رتن چھِ ضروٗرت۔ اوے چھُنہٕ لُکھ یِوان اجتماعس، کیازِ تِمن چھِ پتہٕے، یہِ ووٚتھ تھوٚد تہٕ یہِ ژٹہِ وُنۍ چندٕ۔ یہ ٹھیک نہیں ہو رہا۔ ہر اجتماع میں صرف روپیہ پیسہ، تربیت تہٕ تعلیٖم خٲطرٕ یِم اجتماع چھِ کرنہٕ یِوان، تِم چھِ فروٹفل روزان۔ تعمیٖر تہِ کرو انشاءاللہ، مگر میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، اگر ژےٚ خبر کوٗتاہ دُنیٲیی طور آسٮ۪تھ سٹینڈ تھوٚومُت پنُن عیال، دیٖنی طور آسٮ۪تھ ہینڈی کیپڈ ترٛوومُت، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے مول گوٚو غدار۔ یہِ کیٛاہ گوٚو؟ غدار۔ وۄنۍ کیٛاہ دِیَس اتھ غدٲرمِس سزا پروردگار؟ فرمان، الا حرم اللہ علیہ الجنہ۔ یِتھِس مٲلِس چھُ کوٚرمُت جنت حرام ذاتِ پاکِ حضرت اللہ۔ ڈاکٹر بنانے سے کچھ نہیں ملے گا، انجینئر، پروفیسر، ہائی کلاس بزنس مین بنانے سے تب تک کچھ نہیں ملے گا جب تک سب سے پہلے اپنے اہل و عیال کو ہم دیندار نہ بنائیں، دیندار نہ دیکھیں، دیندار اپنے اندر اس کو دیکھنا پسند کریں گے۔ گۄڈٕ گژھِ دیٖنٕچ فکر آسٕنۍ۔ رزاق چھُ، رزقُک انتظام چھُ گژھان کتہِ؟ وفی السماء رزقکم وما توعدون۔ میٲنِس مٲلِس ٲس نہٕ پتہ مشتاق احمد ویری آسہِ گاڑے کھسان تہٕ گاڑے وسان۔ ریاض احمدنِس مٲلِس ٲس نہٕ پتہ لۄکُٹ ٲسِتھ ہیٚکہِ یہِ صدرِ ضلع بٔنِتھ۔ عبداللطیف الکندی صٲبنِس مٲلِس ٲس نہٕ پتہ وُنہِ تہِ چھِنہٕ برابر سڑک تور، سُہ بنہِ ریاست جموں کشمیرس صدرِ جمعیت اہل الحدیث جموں کشمیر۔ سُہ دی 18 ؤری مدینہ منورہس اندر۔ مٲلِس چھنہٕ یہِ پتہ آسان کینٛہہ۔ رزقہٕ خٲطرٕ مہ گٔژھِو تُہۍ پشیمان تہٕ پریشان۔ اکے چیٖزٕ خٲطرٕ بٔنِو سنجیدٕ، پنُن مستقبل کِتھ پٲٹھۍ جوڑہون یتھ قولس سۭتۍ، یا معشر المسلمین تمسکوا بہذا الدین۔ مسلمانو، دیٖن رٔٹِو مضبوٗطی سان۔ واہتدوا بہدی نبیکم، بیٚیہِ رٔٹِوُن سۄ وَتھ یۄس گاشرو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولا۔ تغرنکم الدنیا، یُتھ نہٕ دُنیا دِیہِ دھوکہٕ۔ دَپہِ ہے، یِم مولوی چھِ وُنہِ وَنان قال اللہ، قال رسول اللہ۔ لُکھ وٲتۍ زوٗنہِ پٮ۪ٹھ، یِم چھِ وَنان وُنہِ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ دُنیا ہیٚکی ژےٚ شکوک و شبہاتن اندر مبتلا۔ ولا تغترنکم الدنیا فانہا غرارہ۔ ییٚمۍ دُنیاہن چھُ اکثرن دھوکہٕ دیُتمُت۔ سورہ آل عمرانٕچ آیت، أتھۍ سۭتۍ کرو اختتام۔ رب فرماوان، وما هذه الحياة الدنيا إلا متاع الغرور۔ یہِ 60 ؤرین ہُنٛد پیریڈ، ییٚمۍ چھُ بڑٮ۪ن بڑٮ۪ن عقل مندن دھوکہٕ دیُتمُت۔ یُتھ نہٕ غازی آباد کِس مُسلمانس یِم 60 ؤری دھوکہٕ، یہِ کرِ دُنیاہٕے یوت آباد، دیٖن تھایہِ کمزور۔ از کرہون دیٖن آباد، تمہِ پتہٕ پٔرِو تُہۍ نماز تہٕ أسۍ تہِ نیرو انشاءاللہ العزیز۔ سُہ گوٚو، از چھُ یہِ درسگاہ تعمیٖر کرُن۔ تعمیٖر چھُ کرُن تۄہہِ، مےٚ چھُ پھٔہلاوُن دامن۔ گۄڈٕ وٕچھٕ بہٕ کُس چھُ تعمیٖر کرنہٕ خٲطرٕ تیار، کُس کُس چھُ تیار، سُہ تُلہِ اَتھٕ تھوٚد۔ نظر أڑی چھِ تُلان، بہٕ تہِ تُلہٕ تھوٚدُے پہمتھ انشاءاللہ۔